اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز چھُ اَسہِ پَرُن جمٲژ شیٚیِمہِ ہُنٛد کٲشُر، پیج 39۔ سبق چھُ حسن شاہ کھُیہِ ہٲمۍ۔ حسن شاہ کھُیہِ ہٲمۍ کُس اوس؟ أمۍ سٕنٛدِس بارس منٛز زانُن یَتھ لیسنَس منٛز۔ بہٕ پَرٕ، تُہۍ تھٲیزیو نظر۔ حکیٖم پرٛگنہٕ ژوکہِ دار مورخ، طِب، علمِ نجوٗم، توٲریٖخ دان، پیمٲیِش۔ دَپان، کھُیہِ ہٲمۍ پرٛگنَس منٛز چھُ اکھ گام، یَتھ گامُر ناو چھُ۔ یہِ چھُ بنڈٕ پورِ پٮ۪ٹھ 2 کِلومیٖٹر دوٗر۔ اَتہِ پٮ۪ٹھ چھُ وۄلرَس پٮ۪ٹھ تہِ نظر پٮ۪وان۔ واریاہ کال برٛونٛہہ اوس اَتھ اکھ رُت شخص بسان۔ دَپان، سُہ اوس سرینگرٕ پٮ۪ٹھ آمُت۔ رُت حکیٖم اوس، شٲعر تہِ اوس، عربی تہٕ فارسی زانان تہِ اوس۔ لوٗکن اوس اِسلامٕچ تعلیٖم دِوان۔ پرٛٮ۪تھ ساتہٕ اوس رٕژٕ رٕژٕ کامہِ کران۔ ناو اوسُس غلام رسوٗل شیوا۔ پیٖر غلام حسن شاہ اوس أمۍ سٕے رٕتِس شخصہٕ سُنٛد نیٚچُو۔ سُہ اوس أتھۍ گامَس منٛز 1833 عیٖسویَس منٛز زامُت۔ یِہوٚے بنیوو پتہٕ مشہوٗر توٲریٖخ دان حسن شاہ کھُیہِ ہٲمۍ۔ کھُیہِ ہامہِ پرٛگنُک بسکیٖن آسنہٕ مۄکھٕ چھُس ناوَس سۭتۍ کھُیہِ ہٲمۍ لفظ واٹنہٕ آمُت۔ حسن شاہ لۄکچار۔ حسن شاہ اوس لۄکچار پٮ۪ٹھَے دانا تہٕ زیرُک۔ پرنُک اوسُکھ شوق۔ سُہ اوس سورُے وق، اچھا، پرنَس لیکھنَس لاگان۔ تٔمۍ پٔرۍ تِم سٲری علم، یِم تَمہِ زمانہٕ ضروٗری ماننہٕ یِوان ٲسۍ۔ دیٖنی تعلیٖم پٔرٕن، علمِ طِب پوٚرُن، علمِ نجوٗم پوٚرُن، عربی تہٕ فارسی زبان ہیٚچھِن۔ حسن شاہ کھُیہِ ہٲمۍ سُنٛد وقتہٕ اوس ییٚتہِ رنبیٖر سِنٛگُن راج۔ وزیٖر پنوٗ اوس گورنر۔ لوٗکن سۭتۍ اوس ناکار ورتاو سپدان۔ حسن شاہ کھُیہِ ہٲمۍ سوٗز مہاراجس اکھ چِٹھۍ۔ اَتھ منٛز اوس لوٗکن ہُنٛد حال لیوٗکھمُت۔ چِٹھۍ پٔرِتھ بدلوو مہاراجن وزیٖر پنوٗ۔ أتھۍ وقتس منٛز آو لاران صٲب کٔشیٖرِ۔ سُہ اوس سٮ۪ٹھاہ رُت انگریز افسر۔ تٔمۍ روٚٹ حسن شاہ پانس سۭتۍ۔ زٔمیٖنس پیمٲیِش کرنہٕ ووٚتھ سُہ پرٛٮ۪تھ جایہِ۔ یِتھ پٲٹھۍ کٔر تٔمۍ لاران صٲبس کٲشِر زبٲنۍ تہٕ کٲشرٮ۪ن ہٕنٛز سٮ۪ٹھاہ زان۔ حسن شاہ اوس پنجاب تہٕ افغٲنِستان کٮ۪ن طرفاتن تہِ پھیوٗرمُت۔ اَتہِ اوس تٔمِس واریاہن بُزرگن سۭتۍ مُلاقات سپدمُت۔ حسن شاہ کھُیہِ ہٲمۍ اوس توٲریٖخ دان۔ تٔمۍ لیوٗکھ کٔشیٖرِ ہُنٛد توٲریٖخ فٲرسی نثرِ منٛز۔ أمۍ سٕنٛدِس توٲریٖخَس چھُ حسن شاہ وَنان۔ اَتھ چھُ ژور حِصہٕ۔ گۄڈٕنِکِس حِصَس منٛز چھُس کٔشیٖرِ ہٕنٛدۍ جغرافی دِنہٕ آمٕژ، بالَن، کۄلَن، ناگَن، مندرَن، مٔشیٖدَن، گۄپَن، جانوَرَن تہٕ جاناوارَن ہُنٛد حال تہِ چھُ اَتھ منٛز لیکھِتھ۔ کٔشیٖرِ ہٕنٛدِ وۄپد تہِ چھِ درٕج کٔرِتھ۔ دوٚیمِس حِصَس منٛز چھُ پرٛانہِ زمانہٕ پٮ۪ٹھ کٮ۪ن بادشاہَن تہٕ لوٗکَن ہُنٛد حال احوال۔ ترٛیٚیمِس حِصَس منٛز چھُس اولیاہَن تہٕ آستانَن ہٕنٛز حالات۔ ژوٗرمِس حِصَس منٛز چھُس کٔشیٖرِ ہُنٛد فارسی شٲعری ہٕنٛز مۄختصر زان لیکھنہٕ آمٕژ۔ حسن شاہ اوس کٲشِرۍ پٲٹھۍ شٲعری تہِ کران۔ تٔمۍ سٕنٛز اعجاز غریبہ ناو کِتاب چھِ سٮ۪ٹھاہ مشہوٗر۔ اَتھ منٛز چھُ معجزاتِ رسول صلی اللہ علیہ وسلم درٕج۔ کٔشیٖرِ ہُنٛد یہِ ژوٚکۍ در عالم شٲعر تہٕ مورخ گوٚو 1898 عیسویَس منٛز ییٚمہِ عالمہٕ۔ تٔمۍ سٕنٛز قبر چھُ گامٕرۍ، یَتھ ریاستی کلچر اکیڈمی پیوٗر چھُ لاگنومُت۔ یہِ اوس گوٚبرو أزیُک لیسن۔ انشاء اللہ رحمان صُبحس کرو أسۍ یِم سوال، یَتھ منٛز یِم لفظ، مُشکِل لفظ آے، یِمَن زانو أسۍ معنی۔ پرٛگنہٕ گوٚو ضلعہٕ، بوٚڑ علاقہٕ۔ علمِ طب گوٚو علاج کرنُک علم، سُہ علم ییٚمہِ سۭتۍ اَسہِ لگہِ علاج کرنٕچ فِکر۔ علمِ نجوم گوٚو تارکن ہُنٛد علم۔ تواریٖخ گوٚو پتھ کالہِ کٮ۪ن واقعاتن ہٕنٛز بیان، یعنی ہسٹری یَتھ وَنان چھِ۔ توٲریٖخ دان گوٚو توٲریٖخ زانن وول۔ مورخ گوٚو تٲریٖخ لیکھن وول، یعنی جانور گوٚو حیوان۔ جاناوار گوٚو وُپھوٕنۍ، اچھا، وُپھوٕنۍ، پکھل زُو زٲژ۔ ژوٚکۍ در گوٚو کٲنٛسہِ ہُنٛد دۄکھ ہٮ۪نہٕ وول ہمدرد۔ جغرافی گوٚو زٔمیٖنُک علم۔ وۄپد گوٚو تَتہِ یہِ زٔمیٖن منٛز وۄپد پٲداوار۔ پیمٲیِش گوٚو مینُن۔ حسن شاہ کَتیُک اوس؟ حسن شاہ اوس کھُیہامیُک۔ حسن شاہ کھُیہٲمۍ کر گٔے ییٚمہِ عالمہٕ؟ حسن شاہ کھُیہٲمۍ گٔے 1898 عیسویَس منٛز ییٚمہِ عالمہٕ۔ حسن شاہ مُتعلق لیکھِو 10 جملن ہُنٛد نوٹ۔ حسن شاہ، آز یہِ گوٚبرو، یہِ ترٛیٚیِم سوال کٔرۍزیو تُہۍ پانَے، صُبحَس لیکھناو بہٕ یِم سٲری سوال پانَے۔ انشاء اللہ رحمان کرو یِم لیسن کمپلیٖٹ صُبحَس۔ وما علينا، thank you.